شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان الی یوم الدین۔ اما بعد، قال النبی صلی اللہ علیہ وسلم: من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه، او کما قال علیہ الصلاة والسلام۔ سامعین و ناظرین، سحری ہٕنٛدِس سلسلہ وار پروگرامس اندر چھِ أسۍ از قیام اللیلس متعلق کتھ کران۔ أتھۍ چھِ ترٛےٚ ناو: قیام اللیل، تراویح، تہجد۔ اتھ متعلق چھِ أسۍ تۄہہِ برونٛہہ کنہِ وٕنکیٚنس کتھ کران۔ روزدٲری تہٕ اتھ چھُ چولی دامن کا رشتہ، کیونکہ حدیثس منٛز ییٚتھس وننہٕ آو: من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ ماہِ رمضانس روزٕ تھایہِ ایمان سان، بیٚیہِ احتساب سان، بنیت اجر و ثواب، تٔمِس چھِ پٔتمٮ۪ن تمام صغیرہ گۄناہن مغفرت کران پروردگار۔ أتھۍ منٛز چھُ: ومن قام رمضان ایمانا واحتسابا، ییٚمۍ قیام کوٚر ماہِ رمضانس اندر حکم زٲنِتھ اور بیٚیہِ اجر و ثواب کہِ نیت، تٔمِس تہِ چھِ یہِ بشارت: غفر له ما تقدم من ذنبه۔ تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ صغیرہ گۄناہن مغفرتٕچ بشارت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ أسۍ ونان قیام اللیل۔ حدیث مبارکس منٛز چھُ آمُت: افضل الصیام بعد رمضان۔ ماہِ رمضان پتہٕ یِم افضل ترین روزٕ چھِ، تِم چھِ شہر اللہ المحرم، تِم گٔے ماہِ محرم چہِ روزٕ۔ یِم چھِ ماہِ رمضان پتہٕ ساروی کھۄتہٕ افضل اجر و ثواب لحاظ۔ وافضل الصلاة بعد الفریضہ، فرض نمازو پتہٕ یۄس رۄبس نِش ساروی کھۄتہٕ افضل ترین نماز چھِ، سۄ چھِ صلاة اللیل، جس کو آپ لوگ، ہم لوگ قیام اللیل کے نام سے جانتے ہیں، اور ماہ رمضان میں وہی ہم تراویح کے نام سے ادا کرتے ہیں، اور باقی مہینوں میں وہی نماز ہم تہجد کے نام سے ادا کرتے ہیں۔ یہِ کِتھ پٲٹھۍ؟ ابن ماجہ، کتاب اقامت الصلاة والسنہ، باب ما جاء فی قیام شہر رمضان۔ فرماوان ابو ذر رضی اللہ تعالیٰ عنہ: صمنا مع رسول اللہ صلی اللہ علیہ وسلم رمضان۔ فرماوان، اسہِ تھایہِ روزٕ ماہِ رمضانس منٛز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلم یقم بنا شیئا منہ حتی بقی سبع لیال۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلمو کوٚر نہٕ اجتماعی طور کٕہٕنۍ تہِ قیام اسہِ سۭتۍ، حتی بقی سبع لیال، یوٚتام ستھ رٲژ باقٕے روزٕ۔ ستھ رٲژ ییٚلہِ باقٕے روزٕ، امہِ پتہٕ لوگ اجتماعی طور قیام اللیل پرناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک قیام اللیل یُس تِمو کوٚر باجماعت، سُہ اوس 23ہِم راتھ۔ امہِ پتہٕ کوٚرُکھ 24ہمِس منٛز پنُن پان پننِس حجرے مبارکس منٛزٕے پیش۔ ییٚلہِ 25ہِم راتھ وٲژ، پتہٕ پوٚر پیغمبر کریم صلی اللہ علیہ وسلمو 25ہمہِ رٲژ منٛز تہِ نمازِ تراویح، یتھ تُہۍ قیام اللیل تہِ چھِو ونان۔ پتہٕ آیہِ 26ہِم راتھ، اتھ منٛز درٛاے نہٕ حجرے مبارکہٕ منٛز۔ پتہٕ آیہِ 27ہِم راتھ، پتہٕ درٛایہِ 27ہمہِ رٲژ منٛز قیام اللیل پرنہٕ خٲطرٕ۔ امہِ پتہٕ گٔے لوٗکھ واریاہ زیادٕ جمع کہِ وۄنۍ چھِ امام اعظم پرناوان نمازِ تراویح محمد رسول اللہ صلی اللہ علیہ وسلم۔ لوٗکھ گٔے زیادٕ جمع، لیکن رسول اللہ صلی اللہ علیہ وسلمو اوٚن نہٕ حجرے مبارکہٕ منٛز تشریف۔ صُبحن ییٚلہِ عرض آو کرنہٕ، أسۍ ٲسۍ انتظارس، تُہۍ کیازِ اوٚنوٕ نہٕ تشریف مبارک؟ فرمو رسول اکرم صلی اللہ علیہ وسلم: خشیت ان تفرض علیکم۔ اسہِ گوٚو خوف، اگر أسۍ کنٹینیوسلی تۄہہِ پرناوہو، یہِ نماز گٔژھ نہٕ تُہنٛدِ خٲطرٕ فرض گژھٕنۍ۔ یہِ چھِ نفل، یہِ گٔژھ نہٕ تُہنٛدِ خٲطرٕ فرض گژھٕنۍ۔ ابو ذر تھٲیہُن تُہۍ یاد رضی اللہ تعالیٰ عنہ، یُس فرماوان: صمنا مع رسول اللہ صلی اللہ علیہ وسلم رمضان۔ اسہِ تھایہِ روزٕ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ ماہِ رمضانس اندر۔ اور یہِ عمل تہِ ٲس ماہِ رمضانس منٛزٕے۔ 23ہِم، 25ہِم تہٕ 27ہِم، وذلك في رمضان۔ یہِ پرنٲے پیغمبر کریم صلی اللہ علیہ وسلم یِم ترٛےٚ رٲژ کتھ منٛز؟ ماہ رمضانس منٛز۔ اور تۄہہِ گژھِ یہِ بوٗزِتھ خوشی، یہِ چھُ امام بخاری اوٚنمُت کتاب التہجدس اندر۔ یہِ ہسا اوس تہجد یُس پیغمبر کریم صلی اللہ علیہ وسلم پرنو۔ اوے چھِ أسۍ ونان، أتھۍ چھِ ونان تراویح، أتھۍ چھِ ونان تہجد، أتھۍ چھِ ونان قیام اللیل۔ پیغمبر کریم صلی اللہ علیہ وسلم ہاو دیُت اُمتس اشارہ، تُہۍ ہیٚکِو یہِ نماز باجماعت تہِ ادا کٔرِتھ۔ البتہ مےٚ کیازِ پرنٲو نہٕ کنٹِنیو، امیُک سبب تہٕ علت تہِ کٔرٕکھ بیان، خشیت ان تفرض علیکم، سانہِ لگاتار پرناونہٕ سۭتۍ اوس اَسہِ خوف، یہِ گوٚژھ نہٕ تۄہہِ پٮ۪ٹھ فرض گژھُن۔ اوے ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ پننِس دورس اندر یہِ نماز وٕچھ الگ الگ ٹولین منٛز لُکھ پران، کوئی ایک جگہ، کوئی دوسری جگہ، کوئی تیسری جگہ، کوئی چوتھی جگہ، لوگ اس کو منتشر نظر آئے، تو عمر رضی اللہ تعالیٰ عنہ کو غیرت بہت زیادہ آتا تھا اسلام کے بارے میں، وہ غیور تھا۔ غیرت نے اس کو للکارا، کیوں نہ ہم ان کو ایک قاری قرآن اور حافظ قرآن کے پیچھے جمع کروائیں۔ تہٕ کوٚر تمیم داری، ابی ابن کعب رضی اللہ عنہم اجمعین یِہنٛدِس امامتس منٛز وۄنۍ بیٚیہِ باجماعت شروع۔ کینٛہہ لوٗکھ چھِ اتھنس واریاہ زیادٕ غلط فہمی ہٕنٛدۍ شکار۔ تِم چھِ ونان، یہِ چھِ عمر رضی اللہ تعالیٰ عنہن جمع کرنٲومٕژ اجتماعی طور۔ تِمن چھُ مشرب گژھان۔ اشارٕ دیُت ترٛیٚیہِ لٹہِ پرناونہٕ سۭتۍ پانے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تُہۍ ہیٚکِو یہِ جماعت تہِ ادا کٔرِتھ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد یہِ سینٹنس چھِ لُکھ، یہِ جملہٕ چھِ لُکھ بوٗزِتھ اچھمبا گژھان اور پھر بہت زیادہ دین کے بارے میں ان الفاظ کا استعمال کرتے ہیں جو کسی کے لیے زیبا اور شایان نہیں ہے کہ تُہۍ کیازِ چھِو تیٚلہِ پران یہِ کنٹِنیو؟ تُہۍ چھِو دپان قرآن و سنتٕے یوت، تہٕ یہِ فاروق اعظم رضی اللہ تعالیٰ عنہ کرنو امہِ پتہٕ جماعت قٲیِم، تُہۍ کیازِ چھِو تیٚلہِ پران؟ تِمن چھُ مشرب گژھان۔ بخاری کتاب التہجدُک یہِ حدیث مبارک، رسول اکرم صلی اللہ علیہ وسلمو چھُ پانے اشارٕ کوٚرمُت، تُہۍ ہسا ہیٚکِو یہِ باجماعت نماز ادا کٔرِتھ۔ اوے فرموو فاروق اعظم رضی اللہ تعالیٰ عنہ دوبارٕ جماعت کرناونہٕ پتہٕ، نعم البدعة هذه۔ یہِ بدعت چھُ رُت بدعت یُس مےٚ نوٚو کوٚر۔ بدعت معنی چھُ اتھنس نیر، یعنی یہِ اوس لُکن مشرب گوٚمُت، یہِ چھُ لغوی طور بدعت، یہِ چھُنہٕ ہُہ بدعت کینٛہہ۔ سُہ بدعت چھُ گمرٲہی، اور گمرٲہی چھِ واتناوان أکِس انسانس نارِ جہنمس تام۔ ییٚتہِ چھُ لغوی طور، یعنی یہِ ہسا اوس لوٗکو یہِ سُنت مٔشرومُت، یہِ سُنت کوٚر نَیہِ سر اتھنس وۄنۍ قٲیِم فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مگر امِچ اصل، تُہۍ تھٲیزیو دھیان، امِچ اصل ٲس موجود۔ یہِ کوٚر نہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ پننہِ ذہنہٕ کانٛہہ نوٚو چیٖز اُمتس انٹروڈیوس کینٛہہ۔ اس چیز کا سبب رسول اللہ صلی اللہ علیہ وسلم نے پہلے ہی بیان کیا تھا کہ میں نے آپ کو کمپلیٹلی 30 دن یا 29 راتوں کو کیوں نہیں میں نے آپ کو قیام اللیل کروایا؟ مجھے خوف تھا کہ ان تفرض علیکم، یہ آپ پہ فرض کبھی نہ ہو جائے، کیونکہ میں امت کا غمخوار تھا، غمگسار تھا۔ آپ لوگوں کو پانچ ٹائم گرہ گزرتے ہیں، پھر اگر یہ نماز بھی آپ کے لیے فرض قرار دی جاتی تو آپ پہ بہت بوجھ پڑتا اور آپ اس کو اٹھانے کی اہلیت نہیں رکھتے ہیں، اس لیے میں نے بیچ بیچ میں یہ نماز پڑھوائی تاکہ آپ لوگوں پہ کوئی بوجھ اور سے نہ پڑے۔ تو فاروق اعظم رضی اللہ تعالیٰ عنہ کیازِ کرنو یہِ دوبارٕ جماعت قٲیِم؟ امِچ اصل ٲس کتہِ؟ رسول اکرم صلی اللہ علیہ وسلمس نِش۔ تہٕ مسلم، نسائی، ابن ماجہ کہِ حوالہٕ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛز روایت، من سن سنة حسنة، ییٚمۍ کانٛہہ رُت طریٖقہٕ کوٚر اُمتس منٛز رٲیِج۔ رُت طریٖقہٕ کیٛاہ گوٚو؟ الفاظن سٔنزِو تُہۍ، ییٚمِچ اصل دیٖنس منٛز موجود آسہِ، نوٚو نہٕ کینٛہہ، یُس مٔشرومُت آسہِ لوٗکو، مگر کانٛہہ درٛاو بستی اندر، أمۍ کوٚر یہِ سُنت نَیہِ سرٕ جٲری۔ مثلاً بہٕ دِمہٕ تۄہہِ مثال، حدیث چھُ، بین کل اذانین صلاة، دۄن بانگن درمیان، پانٛژوٕنی بانگن درمیان، دۄن بانگن درمیان چھِ نماز۔ زٕ بانگ کیٛاہ چھِ اتھس مراد؟ اکھ گٔے یتھ تُہۍ بانگ چھِو ونان، بیٚیِس یتھ تُہۍ اقامت چھِو ونان، تکبیر چھِو ونان۔ تکبیرس تہٕ بانگہِ درمیان چھِ نماز۔ سۄ شام بانگ ٲسۍتن، سۄ خۄفتن بانگ ٲسۍتن، فجر ٲسۍتن، یا ظہر ٲسۍتن، یا عصر ٲسۍتن۔ چانہِ مسجد منٛز، میانہِ مسجد منٛز اوس نہٕ وٕنیُک تام یہِ علم کہِ شام بانگ پرنہٕ پتہٕ ہٮ۪کو أسۍ تیوٗت وقفہٕ تھٲیِتھ کہِ أسۍ ہٮ۪کو زٕ رکٲژ نماز ادا کٔرِتھ۔ اگر کانٛہہ لڑکہٕ یہِ حدیث گوٚو پران، امہِ پتہٕ کوٚر أمۍ پننِس گامس اندر، پننہِ مسجد اندر اتھ سنتس پٮ۪ٹھ لوٗکھ قائل تہٕ عامل تیار۔ فرماوان، من سن سنة حسنة، ییٚمۍ کانٛہہ رُت سنت، یعنی یُس رسول اللہ صلی اللہ علیہ وسلمن پانے چھُ کوٚرمُت اُمتس پیش، مگر لوٗکو چھُ سستی، کٲہلی یا جاہل آسنہٕ کِنۍ سُہ مٔشرومُت، یپٲرۍ درٛاو کانٛہہ زانن وول، أمۍ کوٚر اتھ سنتس پٮ۪ٹھ لوٗکھ جمع، فعمل بها كان له أجرها ومثل أجر من عمل بها۔ أمِس چھُ برابر تِمن ہُنٛد اجر یِم اتھ سنتس پٮ۪ٹھ عمل پیرا سپدے۔ اکھ چھُ أمِس تِمن ہُنٛد اجر، بیٚیہِ چھُس پنُن اجر تہِ برابر۔ لا ينقص من أجورهم شيئا، ہُمن گژھِ نہٕ اجرس منٛز کمی، مگر ییٚمِس چھُ تِمن سارنٕے ہُنٛد اجر یِم اتھ سنتس پٮ۪ٹھ امہِ پتہٕ عمل پیرا سپدن۔ تہٕ أتھۍ منٛز چھُ وننہٕ آمُت أتھۍ حدیثس منٛز، ومن سن سنة سيئة فعمل بها۔ کٲنٛسہِ کوٚر پننہِ بستی منٛز کانٛہہ بدعت کھڑا، اتھ ونو بدعت، ییٚمِچ اصل دیٖنس منٛز موجود چھنہٕ کینٛہہ۔ مثال، مولوی صٲبا درٛاو، أمۍ دیانٲو قبرِ پٮ۪ٹھ بانگ۔ مولوی صٲبا درٛاو، أمۍ دیانٲو کٕنس بانگ۔ مولوی صٲبا درٛاو، یہِ چھُ کھوورِس کنس تھپھ کرنہٕ پتہٕ کٲنٛسہِ بیٛاکھ بانگا پران، تکبیٖر پران۔ یِم سٲری چیٖز چھِ بدعتس منٛز یِوان۔ کیازِ؟ یِمن چیٖزن ہُنٛد ثبوٗت چھُنہٕ شریعتس منٛز میلان کینٛہہ۔ یہِ چھُ یہِ پانے پننہِ ذہنی اختراع سۭتۍ قبرِ پٮ۪ٹھ بانگ کرُن شروع، کٕن دیُن آسہِ تمہِ ساتہٕ بانگ کرُن شروع، یا یہِ چھُ بعض اوقاتن اندر مسجد منٛز لاؤڈ سپیکر تراوان، بانگہِ برونٛٹھ گۄڈٕنیتھ درود بڑِ پران۔ یہِ چھُ پانے دپان، امہِ سۭتۍ کیٛاہ گژھِ؟ یہِ چھُ رُت۔ مگر رُت گوٚو تی، یہِ رُت ہوو نبی اکرم صلی اللہ علیہ وسلم۔ پانہٕ ہٮ۪کو نہٕ أسۍ کُنہِ چیٖزس متعلق شارح بٔنِتھ کینٛہہ، شریعت ساز بٔنِتھ کینٛہہ۔ وۄنۍ اگر نہٕ أمۍ مون، أمۍ کٔرۍ نٔے نٔے چیٖز، یِم نہٕ وٕنیُک تام نظرِ ٲسۍ یِوان دیٖنس اندر کینٛہہ، یِمن ہٕنٛز اصل دیٖنس منٛز موجود چھنہٕ کینٛہہ۔ فرمو، كان عليه وزرها ووزر من عمل بها من بعده۔ أمِس چھُ تِمن سارنٕے ہُنٛد وبال، یِم امہِ پتہٕ قبرِ پٮ۪ٹھ بانگ پرن، یِم امہِ پتہٕ کٕنس بانگ پرن، یِم امہِ پتہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کٹھ تھاین۔ أمۍ کرنو بدعت۔ ؤریس منٛز ٲسۍزیو اکہِ لٹہِ کہنٲے سُنٛد کٹھ کرُن، ریٚشمٲلۍ سُنٛد کٹھ کرُن، پھلٲنۍ سُنٛد کٹھ کرُن۔ یِم سٲری چیٖز کرنٲے أمۍ بدعتن منٛز۔ یِم اتھ پٮ۪ٹھ عمل پیرا سپدن، تِمن سارنٕے ہُنٛد بوج تہٕ وِزر تہٕ وبال چھُ أمِس۔ لا ينقص من أوزارهم شيئا۔ ہُمن غلط بدعت کرن والٮ۪ن تہِ گژھِ نہٕ وِزر کم کینٛہہ، تِمن تہِ گژھِ نہٕ وبال کم کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، قیام اللیل باجماعت پرنُک ثبوت چھُ کس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ بیچ میں گٔیے مسلمان امہِ نِش جمٲعتی طور دوٗر، تِم أنۍ بیٚیہِ اصلس کُن فاروق اعظم رضی اللہ تعالیٰ عنہن۔ مگر اکھ کتھ تھٲیِو قیام اللیل کرن والیو یاد، من قام مع الامام حتى ينصرف كتب له قيام ليلة۔ یُس برابر امامس سۭتۍ وِتر پرِ، تٔمۍ سٕنٛدسٕے نامہ اعمالس چھُ قیام اللیلُک ثواب لیکھنہٕ یِوان۔ از چھِ واریاہ مسلمان جوان تِم نظرِ یِوان، یِم فرض پٔرِتھ چھِ نیران، سڑکن چھِ نژان، توٚتتھ تام یوٚتتھ تامتھ قیام اللیلٕچ ٲٹھ رکٲژ چھِ پرنہٕ یِوان، اور امہِ پتہٕ چھِ یِوان تہٕ لاسٹس وِترِ منٛز شٲمِل گژھان۔ ان کو لگتا ہے کہ شاید ہمیں قیام اللیل کا اجر و ثواب حاصل ہوگا۔ بیچ میں انہوں نے آٹھ رکعتیں چھوڑی، بیچ میں انہوں نے قیام اللیل چھوڑا، ان کو قیام اللیل کا مکمل اجر و ثواب حاصل نہیں ہوگا۔ یہِ چھِ تِمن غلط فہمی۔ تِمن پزِ برابر فرض پٮ۪ٹھ وِتر تامتھ امام سٕنٛدِس امامتس پٔتۍ کِنۍ پنُن پان کرُن وفادار و وفا شعار پیش، تیٚلے چھُ تِمن قیام اللیلُک ثواب۔ وۄنۍ اگر کٲنٛسہِ شرعی عذر آسہِ، عذر وِزِ چھِ احکام بدلان، ان کے لیے الگ احکام ہیں، وہ عذر ہونے کی صورت میں ان چیزوں سے بری الذمہ ہے۔ تِہنٛدِ خٲطرٕ چھِ الگ احکامات، مگر عام انسان ہیٚکہِ نہٕ یہِ چیٖز کٔرِتھ کینٛہہ۔ تٔمِس چھِ قیام اللیل تیٚلہِ، ییٚلہِ سُہ امامس سۭتۍ اختتام آسہِ کران۔ اللہ تعالیٰ دِیِن اسہِ تہِ قیام اللیل کرنُک توفیق، بیٚیہِ کٔرِن اللہ تعالیٰ سٲنۍ روزدٲری قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ اسہِ تہِ ماہِ رمضان کٮ۪ن شبِ بیدارن منٛز شُمار، بیٚیہِ کٔرِن سٲنۍ سحری افطٲری قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ اسہِ دیٖنٕچ فہمٲیش عطا۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.